أمِس محمد اشرفس دَپیٛاو مےٚ تَمہِ دۄہ، وَنیٛان دَپیٛان أمِس بٔچی ہُنٛد مےٚ، مگر تٔمِس کَریٛاے مےٚ فون تہِ، مگر سُہ آو نہٕ کُنہِ۔ خبر آز اوسُن دوٚپمُت بہٕ یِمہٕ، پَکان ما آسہِ۔ السلام علیکم۔ او، السلام علیکم۔ ہے، محمد اشرف صٲب، ٹھیٖک چھُو؟ اَصٕل پٲٹھۍ۔ صحت چھُ ٹھیٖک؟ ژےٚ کیٛاہ نادا اوسُے مےٚ سوٗزمُت؟ ہے، ناد سوزان ٲسۍ ژےٚ، دَپیٛاکھ تٔمِس بٔچی ہُنٛد۔ وَنے مےٚ ژےٚ تَمہِ دۄہ۔ ہاں، ژےٚ وَنیا، مےٚ کَرے نا تَمہِ دۄہ آیے مےٚ سُہ لٔڑکہٕ یور۔ آ۔ تٔمِس ٲس گارَنٹی تٔمِس لٔڑکَس۔ تَتہِ اوس گَرولی مےٚ پَنُن حِسابا۔ مےٚ دوٚپ، ژٕ تہِ چھُکھ دوس، کوٗر گٔژھی بَجا۔ بَجا، نہ، صحیح کَتھ۔ أزیُک چھُ أزیُک پَتھٕے، چانہِ بٔچی مون نہٕ تَتہِ کِہیٖنۍ۔ کِہیٖنۍ۔ دوٚپُن، کیٛاہ تھٕے، سُہ چھُ زیوٗٹھ، کیٛاہ تھٕے۔ مگر اوس سُہ اَصٕل شریٖف خاندان اوس۔ وۄنۍ چھُنہ بدل لٔڑکا وٕچھتَن کانٛہہ سُہ اَصٕل تَوَے پَہَن۔ آوُس نہٕ پَتہٕ بہٕ یور کِہیٖنۍ۔ تہٕ وۄنۍ چھُ ژےٚ سۭتۍ برادری تہٕ وۄنۍ کَرٕ بہٕ بیٚیہِ کوٗشِش، وٕچھٕ بہٕ بیٚیہِ کُنہِ جایہِ۔ مہربٲنی کَر تہٕ یہِ بٔچی چھِ دۄہ کھۄتہٕ دۄہ بالغ گژھان۔ وٕنکیٚنَس چھُ وقت تہِ وُلٹہٕ۔ نہ، مےٚ تہِ دَپے، مےٚ دوٚپ شریٖف گَرٕ گوٚژھ آسُن، شریٖف لٔڑکہٕ آیا مےٚ تَمہِ دۄہ، تَوَے۔ وٕچھ بہٕ بیٚیہِ کانٛہہ شریٖف ما آسہِ، آسہِ مےٚ نظرِ تَل کانٛہہ۔ آ، سُہ گٔیے چٲنۍ چایہِ کَپا اَکھ چَمو گۄڈٕ۔ نہ، وٕنکیٚنَس چَمہٕ نہٕ کِہیٖنۍ، بہٕ وٕچھے تیٚلہِ، بہٕ اَنَے اورٕ لٔڑکہٕ اَنَے بہٕ سۭتی، مےٚ چھِ بیٛاکھ نظرِ تَل، وٕچھو کیٛاہ اچھا، ٹھیٖک حِسابا چھُ۔ روزِ۔ اچھا، بہٕ نیرے۔ اچھا، نیر، اللہ تعالیٰ حوالہٕ۔ نیٖرِو۔ اچھا، بیٚہہ۔ السلام علیکم۔ السلام علیکم، محمد اشرف صٲب، ٹھیٖک چھِو حظ؟ غلام صٲب، ٹھیٖک چھِو؟ اَصٕل پٲٹھۍ۔ السلام علیکم۔ وعلیکم السلام۔ اوترٕ وَنیٛاکھ نا ژےٚ، ژٕ وٕچھُکھ بیٚیہِ کانٛہہ گَرا۔ آز وٕچھ مےٚ یہِ، سُہ چھُ شریٖف لٔڑکہٕ۔ بَڑٕ اَصٕل چھا گَرِ گُزار وُزار اَصٕل، بِلکُل شریٖف۔ گُزار۔ شریٖف گژھِ آسُن لٔڑکہٕ۔ بَڑٕ پاشی واریاہ شریٖف۔ آ، بَس شریٖف گژھِ آسُن۔ مےٚ دوٚپ، جانو۔ او نو۔ ہے بابا۔ وَلہٕ چایہِ کَپا اَکھ اَنتا، پوٚژھ چھا آمُت۔ أکیٛاہ بہٕ آیَس وۄنۍ کیٛاہ؟ وَلہٕ زون مےٚ، وَلہٕ جل، وَلہٕ جل۔ مےٚ دوٚپ، ژےٚ سۭتۍ چھِ برادری۔ آ، بِلکُل نہ، اَسہِ چھِ لۄکچار روٗدمُت۔ السلام علیکم۔ وعلیکم۔ دِ سا یِمَن چاے۔ کیٛاہ بابا، ژٕ کیٛاہ چھُکھ؟ دوٚپمَے، یہِ ہا چھِ مےٚ اوٚنمُت لٔڑکہٕ شریٖف گَرُک۔ تہٕ تَوَے اوسُس بہٕ دَپان، وٕنکیٚس ژھٕنو وۄنۍ اینگیجمٮ۪نٛٹ کٔرِتھ تہٕ۔ بابا، مےٚ چھِ گۄڈٕ کٲم، بہٕ یِمَے اورَے۔ محمد اشرف، اچھا۔ بیٚیہِ دَم اَنو چاے۔ نہ، نہ، چاے چٮ۪مو نہٕ کینٛہہ۔ أسۍ نیرو وٕنکیٚنَس، تُہۍ کٔرۍزیو مَشوَرٕ۔ ژٕ کٔرۍ زِ أمِس سۭتۍ مَشوَرٕ، وٕچھو کیٛاہ وَنی۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ مےٚ وَنَکھ تیٚلہِ۔ چلو، ٹھیٖک چھُ۔ اچھا، نیٖرِو۔ پِکی جانو۔ پِکی جانو۔ کیٛاہ بابا؟ تَلہ گوٚبرِ یوٗرۍ یہِ۔ بابا، کیٛاہ دٔلیٖل؟ ہے گوٚبریا، سُہ اوس نا سُہ محمد اشرف آمُت مےٚ یار۔ آ، اوس نا تٔمِس سُہ سۭتۍ سُہ لٔڑکہٕ؟ اَہَن بابا، وٕچھ۔ آ، سُہ اوس شریٖف لٔڑکہٕ۔ تہٕ ژٕ کیٛاہ چھَکھ وَنان؟ مےٚ کیٛاہ چھُ کَرُن، کیٛاہ چھُ؟ اَہَن، شریٖف چھُ سُہ، مےٚ کیٛاہ چھُ کَرُن؟ گوٚبریا، مےٚ دَپیٛاو تٔمِس سۭتۍ کَرے بہٕ ژےٚ اینگیجمٮ۪نٛٹ۔ بابا، بہٕ شوٗبا تٔمِس سۭتۍ؟ بہٕ چھَس أزکہِ وقتٕچ ماڈٲرٕن کوٗر۔ اَہَن گوٚبریا، ژٕ آسہِ سجا مےٚ سۭتۍ۔ سُہ ہے چھُ یِہوٚے مکاے وکاے ہِش۔ یو گوٚبریا، سُہ اوس شریٖف لٔڑکہٕ، تَوَے دَپیٛاو مےٚ۔ بابا، بہٕ نہ کَرے نہٕ تٔمِس سۭتۍ کِہیٖنۍ۔ مےٚ گژھِ آسُن أزکہِ فیشنُک لٔڑکہٕ گژھِ مےٚ آسُن۔ ژٕ کَرَکھ نا تٔمِس سۭتۍ کِہیٖنۍ؟ نہ، بہٕ کَرے نہٕ کِہیٖنۍ۔ اچھا۔ دۄہَے چھُکھ ژٕ مےٚ اَنان اَکھ اَکھ لٔڑکہٕ، مےٚ یی نہٕ تِمَن سۭتۍ حِساب کِہیٖنۍ۔ اَدٕ سا گوٚبریا، یہِ خۄش گژھی۔ ہے، مےٚ کَرے أمِس محمد اشرف صٲبَس ٲدۍ فون، نوٚنُے چھُنہٕ کُنہِ۔ وۄنۍ چھا پتہ پکان آسہِ ہا؟ جانان چھُ پردن ژھاے لولو دوٗرن۔ السلام علیکم۔ ماران چھِ گرٛاے لولو۔ السلام علیکم۔ ہے، غلام محمد چھا آز کیٛاہ تام گٮ۪ونہ؟ ہے، نسا کیٛاہ گٮ۪وٕ یارٕ؟ اوسُس بہٕ یَتھ کُنُے زوٚنُے، تَوَے اوسُس اورٕ یورٕ۔ ژےٚ کَریٛاتھ مےٚ فون تہٕ اچھا۔ بہٕ اوسَے آوُر۔ آ۔ تہٕ بہٕ آیَم فُرصت تہٕ آوُس، مےٚ دوٚپ گۄڈٕ دِمو ژےٚ نظر، بیٚیہِ پرٛژھوے۔ آیا مےٚ سُہ اوترٕ سُہ لٔڑکہٕ، تۄہہِ کیٛاہ مشورہ کَریو پَتہٕ؟ ہے، پِکی جانَس وَنیٛاے۔ اچھا۔ تٔمۍ مونُے نہٕ۔ اَہَن حظ، ژٕ وَن تہٕ اَتَتھ کیٛاہ کَرٕ بہٕ؟ وٕچھ، او، ژٕ چھُکھ مےٚ جٲنی یار۔ اَہَن، تَوَے چھُس بہٕ ژےٚ کینٛہہ نَتہٕ کینٛہہ کوٗشِش چھے کَرٕنۍ، وۄنۍ وٕچھ ژٕ بیٛاکھ لٔڑکہٕ مہربٲنی کٔرِتھ۔ کیٛازِ دۄہ کھۄتہٕ دۄہ گژھان بالغ۔ بہٕ چھُسے وۄنۍ یہِ چانہِ موٗجوٗب، بہٕ چھُس ژےٚ سۭتۍ دۄہ ہے، ژور مہربٲنی کٔرِتھ کینٛژھا تَوَے۔ کَر، کیٛازِ ژٕ چھُکھ مےٚ جٲنی یار، لۄکچارُک یار۔ ژٕ وَن تہٕ، بہٕ چھُس کَران کوٗشِش شریٖف لٔڑکَے وٕچھنَس۔ آ۔ شریٖف خاندان گژھِ آسُن، کیٛازِ پَگاہ گژھکھ نہٕ ژٕ کَتھ کَرٕنۍ۔ آ، تَمی موٗجوٗب اوسُس بہٕ وَنان۔ وۄنۍ چھے مےٚ اَکھ لٔڑکہٕ نظرِ تَل۔ اچھا۔ دُکاندٲری چھُ سُہ کَران۔ اچھا، اچھا۔ سُہ تہِ چھُے واریاہ شریٖف۔ اچھا۔ اَصٕل پٲٹھۍ۔ وۄنۍ اگر مہربٲنی کَرَکھ۔ چلو، بہٕ اَنَے بہٕ سُہ، وٕچھو کیٛاہ حِسابا روزِ تہٕ بہٕ وَنَے، بہٕ اَنَے سُہ۔ اچھا، ٹھیٖک چھُ۔ ٹھیٖک چھُ۔ آ، تہٕ بہٕ نیرا تیٚلہِ؟ نہ، چایہِ کَپ اَکھ چٮ۪مو۔ نہ، نہ، چاے چٮ۪مو نہٕ وٕنکیٚس کِہیٖنۍ۔ آلو۔ نہ، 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 بہٕ اَنَے۔ اچھا، نیر خۄدایَس حوالہٕ۔ دِلبرو مےٚ دِلس گاس گرٛان گلٲے، بابلٲے چٲنۍ دیٖدار۔ السلام علیکم۔ وعلیکم السلام، محمد صٲب، ٹھیٖک چھِو؟ ہے، غلام صٲب، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ بس دُعا۔ وعلیکم السلام، گوٚبرا، ٹھیٖک چھُکھا؟ کر سا حُکما؟ حُکم نہ سا کِہیٖنۍ۔ اچھا۔ یہِ آیَم، یہِ لٔڑکہٕ آیَم نا اوترٕ تہِ، ژےٚ آیَم۔ آ، ٹھیٖک، یہِ کیٛاہ بہٕ کَرٕ پِکی جانَس آلو؟ پِکی جانو؟ پِکی جانو؟ تَلہ گوٚبری یوٗرۍ، یہِ پوٚژھ ہا چھُ آمُت۔ پَکھ سا جلدی۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ پاپا، ژٕ کیٛاہ وَنان؟ گوٚبریا، یہِ مےٚ اوس اوٚنمُت یہِ لٔڑکہٕ۔ اچھا۔ تہٕ تَوَے یہِ چھُ کَران یہِ ہا یہِ بِزنِس۔ تہٕ وۄنۍ پانَے محمد اشرف کیٛاہ وٕنہِ؟ اَہَن، وٕچھِو تُہۍ لٔڑکہٕ تہٕ یہِ اوٚن مےٚ وٕنکیٚنَس یِتھَے پٲٹھۍ وانہٕ پٮ۪ٹھَے تُلِتھ تہٕ اچھا، اچھا، اچھا۔ أمِس چھِ کٲم۔ اچھا، أمِس آسہِ نہٕ دُکانَس پٮ۪ٹھ کٕہٕنۍ وٕنہِ۔ تہٕ یہِ نیرِ وٕنکیٚنَس، أسۍ کَرو ٹھیٖک چھُ۔ پانَے مَشوَرٕ۔ ٹھیٖک چھُ، ٹھیٖک چھُ، چلو ٹھیٖک چھُ۔ اچھا، نیر ژٕ گوٚبرا وٕنکیٚنَس، اچھا، ہا؟ نیر سا گوٚبرا۔ اچھا، نیر سا۔ وۄنۍ کَرَکھ ژٕ کٲم، محمد اشرف صٲب، بہٕ چھُس أمِس مول، تہِ تہِ چھَس مول، اَسہِ چھُ لۄکچار گُزورمُت یِکوَٹَے۔ وۄنۍ وَن ژٕ پانَے پِکی۔ وَن سا گوٚبرا، وۄنۍ ژےٚ کیٛاہ حِسابا باسے؟ یہِ چھُ ژےٚ تامَتھ۔ کَرُن چھُ ژےٚ۔ ژٕ چھُکھ واریاہ شریٖف لٔڑکہٕ۔ ژٕ وَن حظ مےٚ گۄڈٕ اَکھ کَتھ۔ ژٕ کٔژِ پھِرِ آوُکھ یور؟ دۄیہِ ترٛیٚیہِ پھِرِ حظ آوُس۔ ژےٚ آے نا سَمٕجھ، مےٚ کیُتھ لٔڑکہٕ گژھِ آسُن ضوٚرَتھ؟ نہ، مےٚ آیہِ وۄنۍ، مےٚ دوٚپ شریٖف چھُ، اَصٕل چھُ، گَرِ چھُ گُزار تہِ اَصٕل، شرافت تہِ چھَکھ اَصٕل، تَمی موٗجوٗب۔ پَگاہ گٔژھ نہٕ کَتھ۔ گۄڈٕ وَن تہٕ ژٕ مےٚ اَکھ چیٖز۔ اوترٕ تہِ اوٚنُتھ ژٕ اَکھ لٔڑکہٕ، سُہ اوس زیوٗٹھ بَلایا۔ پَتہٕ اوٚنتھ ژٕ بیٛاکھ۔ آز اوسُے بیٛاکھ اوٚنمُت، یہِ چھُ نیٚنٛدرِ وُنہِ ووٚتھمُت۔ خبر کَمہِ جنٛگلہٕ منٛز چھُ یہِ اوٚنمُت تُلِتھ۔ مگر شرافت ٲس نا أمِس؟ مےٚ کیٛاہ شرافت ٲس؟ یہِ سَجے مےٚ سۭتۍ، مےٚ چھُ پَگاہ بازر أمِس پَکُن۔ مےٚ کیٛاہ وَنَن خلق؟ بہٕ چھَس أزچہِ ٹایپٕچ کوٗر چھَس بہٕ۔ چلو ٹھیٖک چھُ، پَنُن پَنُن حِساب اَتھ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ وۄنۍ کَرَکھ ژٕ کٲم، محمد اشرف صٲبا، مےٚ وُچھ اَصٕل پَہَم لٔڑکہٕ أمِس۔ مگر أمۍ مون نہٕ کِہیٖنۍ۔ وٕنکیٚس چھِ چَلان یہِ اَکھ نوٚر تھوٚد، اَکھ نوٚر بۄن۔ اَہَن، وۄنۍ کیٛاہ کَرو؟ بہٕ ہسا توٚر مےٚ فِکرِ، مےٚ آو سَمٕجھ أمِس کُس لٔڑکہٕ چھُ۔ آ۔ پَسنٛد یی أمِس۔ بہٕ اَنہٕ أمِس سۭتۍ۔ آ، بِلکُل۔ وۄنۍ گوٚو، نۄم ٲسی مےٚ گارَنٹی وٲلۍ یِم زٕ ترٛےٚ لٔڑکہٕ نظرِ تَل۔ اَن ژٕ بدل لٔڑکہٕ اَکھ، وٕچھو۔ وٕچھ یہِ کیٛاہ کَرُن، اَنہٕ وٕچھ، کَرُن چھُ أمۍ سٕے۔ آ، بِلکُل، اَسہِ ما چھِ أمۍ سٕے تہٕ۔ نہ، نہ، نہ۔ ییٚمِس پانَس مرضی باسہِ تی کَرو۔ آز ما چَلان سُہ نہ، نہ۔ پرٛون وقتا اوس سون، أتی اوس چَلان سُہ شرافت۔ نہ، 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 نہ۔ وٕنکیٚنَس چھِ وَلہٕ مےٚ سا آو سَمٕجھ، وۄنۍ اَنَے بہٕ، وٕچھ مےٚ لٔڑکہٕ اَکھ نظرِ تَل، بہٕ اَنَے سُے۔ آ، ٹھیٖک چھُ۔ چلو، کینٛہہ چھُنہٕ۔ چاے کَپا چٮ۪مہٕ؟ نہ، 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 بہٕ نیرٕ۔ اچھا، نیر ژٕ۔ پاپا۔ ہو، وَنہٕ گوٚبریا۔ ژٕ کیٛاہ کَران؟ یہِ کیٛاہ بِہِتھ؟ سُہ چون یار اوس نا سُہ اشرف صٲب۔ سُہ اوس کَران فون مےٚ۔ اچھا، کیٛاہ ووٚنُے؟ دوٚپُن اوس، پاپہٕ چھا گَری؟ آ، دٔپِس، آ، چھُ گَری۔ پاپہٕ چھِ گَری تہٕ دوٚپُن، بہٕ چھُس اوٗرۍ پَکان، بیٚیہِ چھُ مےٚ کیٛاہ تام پوٚژھ سۭتۍ۔ آ، اَہَن گوٚبریا، تٔمِس اوس مےٚ پِکی جانا ووٚنمُت، لٔڑکہٕ ہنا اَصٕل پَہَن، تہِ زٕ ژور لٔڑکہٕ اَنے تٔمۍ تہٕ ژےٚ کھوٚتُے نہٕ تِم پَسنٛد کِہیٖنۍ تہٕ وٕچھا پَتہٕ أکیٛاہ اَنہِ، یِوان ما پَکان ما آسہِ تیٚلہِ۔ تہٕ وۄنۍ تہِ وٕچھو کیٛاہ وَنہِ کَرِ۔ السلام علیکم۔ وعلیکم السلام۔ اوہو، محمد اشرف صٲب، أسۍ چھِ چٲنی کَتھ کران۔ صحت چھا ٹھیٖک؟ اَصٕل پٲٹھۍ۔ چلو گوٚبرا ٹھیٖک، صحت چھا ٹھیٖک؟ اچھا۔ ہسا اوٚنُم یہِ لٔڑکہٕ۔ اچھا۔ مےٚ دوٚپ تُہۍ دِیِو نظرا کیٛاہ حِسابا یِیِو تۄہہِ۔ پاپا، بہٕ اَنَے گۄڈٕ چاے وَنا۔ اچھا، اَن سا گوٚبرا چاے، نیر سا۔ تہٕ اچھا، آز گٔے کیٛاہ پِکی جان؟ اَہَن۔ چاے اَننہِ؟ کینٛہہ چھُنہٕ پَرواے، آ۔ کیٛاہ أنِو چاے۔ پِکی جانا؟ یا پاپا، کیٛاہ؟ وَلہٕ، أنۍ تھا چاے۔ اَہَن۔ اَن سا، وَل سا۔ بیٚیہِ دَہ ما چیٚیِو؟ نہ، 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 نہ۔ اوٚڑ دَہ ما؟ اَدٕ گوٚبرا، نیر ژٕ۔ اچھا، نیر۔ بہٕ حظ نیرو۔ اچھا، نیر، نیر ژٕ گوٚبرا۔ پِکی جانا؟ کیٛاہ پاپا؟ یہِ اوس أمۍ اوٚنمُت محمد اشرفن یہِ لٔڑکہٕ، تہٕ کیٛاہ باسے ژےٚ؟ ٹھیٖک حظ چھُ پاپا۔ اچھا، الحمدللہ، أمۍ ہسا مون، چلو ٹھیٖک چھُ۔ آ، ٹھیٖک۔ مگر ژٕ وَن تہٕ مےٚ گرِ کِتھۍ کیٛاہ یِم شریٖف چھا یہِ چھا؟ ژٕ وَن تہٕ گۄڈٕ اَکھ چیٖز۔ یہِ چھُ ژےٚ تہٕ بہٕ وَنان شرافت گٔژھ آسٕنۍ۔ صحیح۔ چھےٚ نا، یہِ چھُ پرٛون حِسابا اَسہِ۔ پِکی جانَن وٕچھُتھ نا، مےٚ آیے نا شریٖف لٔڑکہٕ زٕ۔ زٕ ترٛےٚ اَنِتھ ژےٚ۔ ما مونُن، تِم ٲسۍ مےٚ، وۄنۍ اوٚن مےٚ یہِ، مےٚ باسیٛاو أمِس کُس لٔڑکہٕ چھُ پَسنٛد کَرُن، مےٚ اوٚن وۄنۍ أمۍ سٕنٛزی چویسہِ پٮ۪ٹھ۔ چلو، وۄنۍ کَرو۔ وۄنۍ چھِ یہِ أمۍ سٕنٛزٕے مرضی، بہٕ ہٮ۪کہٕ نہٕ اَتھ منٛز ؤنِتھ کِہیٖنۍ۔ کِہیٖنۍ۔ البتہ یِمَن مےٚ گارَنٹی ٲس نا، یِم اَصٕل شریٖف لٔڑکہٕ ٲسۍ۔ اچھا۔ تِمَن سۭتۍ مون نہٕ أمۍ کَرُن۔ کِہیٖنۍ۔ وۄنۍ باسیٛو مےٚ یِہوٚے لٔڑکہٕ چھُ أمِس ضوٚرَتھ۔ چلو ٹھیٖک، أزکہِ جان۔ حِساب یُس آسہِ، أمۍ ووٚن نا تی، مےٚ گژھِ آسُن أزکہِ حِساب۔ آ۔ مےٚ اوٚن نہٕ سُے لٔڑکہٕ۔ اَتہِ اوس یہِ پَتہٕ پَنُن قٕسمَت۔ آ، بِلکُل، بِلکُل۔ باقٕے ہٮ۪کو نہٕ بہٕ ؤنِتھ۔ نہ، چٲنۍ چھِ شُکریہ، چٲنۍ چھِ شُکریہ، ژےٚ أنِتھ زٕ ژور لٔڑکہٕ۔ آز یا پِکی جانَن، آز أنۍ أمۍ تہہِ دِل چاے تہِ، سورُے کینٛہہ۔ تہٕ وۄنۍ دَپے، چلو، وۄنۍ پُشراوو خۄدایَس۔ آ، چلو، ٹھیٖک چھُ۔ اَسا، بہٕ نیرٕ۔ اَسا، نیر ژٕ خۄدایَس حوالہٕ۔ أسۍ کَرو توتہِ مٲلۍ پَتھرٕ مَشوَرٕ۔ آ۔ السلام علیکُم۔ السلام علیکُم۔ ٹھیٖک پٲٹھۍ ہا؟ ٹھیٖک چھُ محمد اشرف، صحت چھا ٹھیٖک؟ مےٚ دوٚپ یارا، ژےٚ کَرو تۄہہِ مُبارکٕے، خانٛدر شانٛدر ووت نَکھٕ اَصٕل پٲٹھۍ۔ اَہَن سا، آ، ووت ہے شُکُر خۄدایَس کُن۔ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز کوٗر گژھِ یِتھَے پٲٹھۍ نَکھٕ وَسٕنۍ۔ یا بہٕ اوسُس یَپٲری، مےٚ دوٚپ گۄڈٕ دِمو نظرا۔ آ، بہٕ نیرٕ وۄنۍ وٕنکیٚنَس، مےٚ چھِ بازر گژھُن۔ ہے، مےٚ تہِ چھِ بازر گژھُن، مگر گۄڈٕ چےٚ چایہِ کَپا۔ نہ، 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 چاے چٮ۪مہٕ، چاے چٮ۪مہٕ وٕنکیٚس کینٛہہ، مےٚ چھِ بازر گژھُن۔ مےٚ تہِ چھِ بازرٕے وَسُن۔ اچھا، وَل، وَل، دۄنوَے گژھو، وَل۔ اچھا، پَکھ، پَکھ۔ وَل۔ پاپا، پاپو۔ ہے، پِکی جانا، کیٛازِ؟ السلام علیکُم بابا۔ وعلیکُم السلام۔ کیٛازِ، کیٛازِ، ژٕ کیٛازِ وَدان؟ کیٛازِ؟ بابا، بہٕ حظ آیہِ دۄد ژٔلِتھ۔ کیٛازِ؟ سُہ نیوٗ جیل پُلیٖسَن۔ کیٛازِ نیوٗکھ جیل؟ سُہ حظ، تٔمۍ حظ چھِ ژوٗر کٔرمٕژ، سُہ نیوٗ پُلیٖسَن۔ تَمہِ دۄہ وَنیٛامَے نا تٔمِس خانہٕ خرٲبی سۭتۍ مہٕ کَر، اَنیٛامَے نا زٕ ترٛےٚ لٔڑکہٕ۔ بابا، مےٚ لٲج وۄنۍ نصیحت، بہٕ آسہٕ نسترِ کران وۄنۍ بابا، بہٕ کرے وۄنۍ ژےٚ خدمت۔ وۄنۍ کرکھ ژٕ مےٚ خدمت، مگر گۄڈٕ کٔرِتھ یِروٕنۍ ناو کٔرِتھ کرکھ بہٕ خدمت۔ تَمہِ دۄہ وَنیٛامَے نا، ما مونُتھ، کر وۄنۍ ژھۄپہٕ، کر ژھۄپہٕ۔